اَسُن لایق چھُ گژھان اَتھ پٮ۪ٹھ۔ اِنسان چھُ حیران گژھان کہِ سٲنِس اَتھ معاشرَس کیٛاہ چھُ گوٚمُت، أسۍ کَمہِ قٕسمٕکۍ مُسلمان چھِ۔ واقعی چھِ رسول اللہ صٲبَن کَتھ آمٕژ ثٲبِت، فرمووُکھ کہِ برابر گژھِ تی۔ سُہ گوٚو مُراد کہِ یِتھ پٲٹھۍ یہِ اوٹ چھانان چھِ، یہِ اوٹ چھٲنِتھ وَسان چھُ اوٹ بۄن، پَتہٕ چھُ روزان پٮ۪ٹھ کَنۍ کٔش۔ کیٛاہ چھُ روزان؟ فرمووُکھ، یی گژھِ اَتھ اُمتَس، صالح گژھن مَران، صالح گژھن دُنیا منٛز نیران، پَتہٕ روزِ یہِ کٔش تہٕ ژھۄٹھ، یَتھ نہٕ اللہ تعالیٰ ہَس کٕہٕنۍ پَرواے آسہِ، گٔژھنَس کیٛاہ گژھٮ۪س۔ تی چھُ گژھان وٕنکیٚنَس۔ دُعا منٛگان لوٗکھ بوزنہٕ خٲطرٕ، اللہ تعالیٰ کیٛاہ بوزِ؟ اَسہِ چھِ تَسٕنٛدِس دیٖنَس رٕکھ کٔرمٕژ، اَسہِ چھِ تَسٕنٛدِس دیٖنَس لَتہٕ مٔنٛڈ کٔرمٕژ۔ أسۍ کیٛاہ وَنان تَس؟ سُدھار، پَنُن پان سُدھار۔ کیٛاہ فٲیدٕ چھُ میون ییٚتٮ۪ن واز پَرُن، بہٕ سَتاوَن پَنٕنۍ خانٛدارِ؟ کیٛاہ فٲیدٕ چھُ؟ کیٛاہ فٲیدٕ چھُ سون دیٖن بوزُن اگر بہٕ سَتاوَن پَنٕنۍ خانٛدارِ؟ بہٕ سَتاوَن پَنٕنۍ موج، بہٕ سَتاوَن پَنُن مول، بہٕ سَتاوَن پَنُن بوے، کیٛازِ؟ ژٕ وَن مےٚ۔ یہِ چھِ ٹیسٹ، یہِ تھٲیزِ یاد۔ یِم چھِ کینٛہہ ٹیسٹ، یِم کَتھٕ چھِنہٕ دۄہے دۄہے بَنان کینٛہہ۔ یِم چھِ کینٛہہ ٹیسٹ۔ گۄڈٕنیتھ چھےٚ تعلیٖم چون ٹیسٹ، ژٕ کیٛاہ کَرَکھ اَتھ منٛز؟ یُس نا دُنیٲوی تعلیٖم پَران چھِ لُکھ۔ پَتہٕ چھِ تَمہِ پَتہٕ ٹیسٹ، ییٚمہِ ساتہٕ ژٕ کیٛاہ کانٛہہ جاب کَرَکھ، کانٛہہ کٲم کَرَکھ، چاہے سُہ تجارت آسہِ، چاہے سُہ نوکری آسہِ، یہِ چھِ دوٚیِم ٹیسٹ۔ ترٛیٚیِم ٹیسٹ چھِ زندگی ہُنٛد چون خانٛدر، یہِ گٔے ترٛیٚیِم ٹیسٹ۔ ژوٗرِم ٹیسٹ چھِ چون پَتہٕ، تَمہِ پَتہٕ کیٛاہ چون بَچہِ۔ اگر یِمو ژورو ٹیسٹو منٛز ژٕ نیرَکھ کُنہِ اَندٕ، ژٕ زٲنۍ زِ اللہ تعالیٰ ہَن شاید مےٚ ثٲبت قدمی دِژمٕژ۔ نَتہٕ چھِ عین مُمکِن پَرَکھ ژٕ ٹھیٖک پٲٹھۍ، مگر یُتھُے نوکری ہُنٛد بہاو یی، بَنَکھ ژٕ رِشوت خور، بَنَکھ ژٕ تٲجِر، بَنَکھ ژٕ دھوکہٕ باز، مۄکلیٛاکھ ژٕ اَتھ جایہِ۔ اَتھ جایہِ چھِ لوٗکھ واریاہ گِران۔ تِمو تہِ آسان وقتہٕ بوٗزمٕتۍ درس، تِمو تہِ وقتہٕ بوٗزمٕتۍ واز۔ پتہٕ آسان چھِ ونان تَمہِ وِزِ کیٛاہ؟ دپان، ہے، وۄنۍ کیٛاہ کرو؟ پھسے ییٚتہِ۔ کیٛازِ پھسیوکھ؟ کِتھ پٲٹھۍ پھسیکھ؟ وۄنۍ اگر درٛاو کاربارس منٛز، کوٚرہَس خانٛدر تہٕ بس۔ ہے، یہِ کیٛاہ دٔلیٖل؟ یہِ اوسُکھ تُہۍ مُسلمان ہیوٗ باسان، ییٚمِس کیٛاہ گوٚو؟ یہِ اوس صُبحٲے آسان گۄڈٕنیتھ نٮ۪مازِ، یہِ گژھان غٲبٕے آز، أمِس کیٛاہ گوٚو؟ یہِ اوسُکھ تُہۍ ٹھیٖک، أمِس کیٛاہ گوٚو؟ ڈولی خانٛدرٕ پتہٕ بیٛاکھ جماعت گژھان تپٲرۍ، یہِ دریاوٕ کانٛہہ اوٚتُن تہِ، زاس بچہٕ، ڈول خبر کیٛاہ ونان وۄنۍ۔ یہِ کیٛاہ دٔلیٖل؟ یہِ چھِ اللہ تعالیٰ سٕنٛدِ ناراضگی ہُنٛد کیٛاہ سبب؟ زٕہٕنۍ کرِ نہٕ، یہِ گژھِ یاد تھاوُن، اللہ تعالیٰ سٕنٛز چھِ سُنت، اللہ تعالیٰ ہن چھُ ووٚنمُت، اللہ تعالیٰ پنٕنۍ سُنت بدلاوان کینٛہہ۔ زٕہٕنۍ تہٕ زٕہٕنۍ چھُنہٕ اللہ تعالیٰ زانٛہہ یژھان کہِ پننِس مومِن بندس کرِ سُہ ذلیٖل۔ زٕہٕنۍ۔ تکلیٖف ہیٚکٮ۪س وٲتِتھ، تَمہِ سۭتۍ ہُرایَس بیٚیہِ عزت، کیٛازِ سُہ کرِ صبر، مگر ذلیٖل کرٮ۪س نہٕ زانٛہہ۔ ذلیٖل کرٮ۪س نہٕ زانٛہہ۔ اگر وۄنۍ یہِ ذلیٖل گوٚو نفر، تیٚلہِ یہِ چھُنہٕ آسان صحیح، أمۍ سُنٛد تعلق صحیح کینٛہہ۔ أمِس چھُنہٕ آسان خلوٗص کینٛہہ، أمِس چھِ گڑبڑ آسان اَتھ عبادتس منٛز، أمِس چھِ گڑبڑ آسان نُقص اَتھ ایٖمانس منٛز۔ پتہٕ چھِ اللہ تعالیٰ ژھٕنان أمِس اصلی نوٚن کڑان، یہِ اصلی چھُ یہِ۔ پتہٕ دپان لوٗکن تہِ، ؤلِو وٕچھِو وۄنۍ تُہۍ، یہِ چھا تی اوسمُت کِنہٕ کِہیٖنۍ، یہِ کیٛاہ اوس؟ توے چھِ ہر قدمس پٮ۪ٹھ پنُن پان بچاوُن، ہر قدمس پٮ۪ٹھ چھِ اللہ تعالیٰ ہس سٮ۪ٹھاہ معٲفی منٛگٕنۍ، ہر قدمس پٮ۪ٹھ چھِ اللہ تعالیٰ ہس منٛگُن، یا اللہ مےٚ تھاو ثٲبت قدم، ہر قدمس پٮ۪ٹھ۔ کیٛازِ تۄہہِ چھُو نا پتہ حدیث منٛز بوٗزمُت کہِ سُہ تہِ وقت تہِ واتہِ، ییٚمہِ ساتہٕ رسولن فرموو، صُبحٲے آسہِ انسان مومن، شامس آسہِ کٲفر۔ شامس آسہِ مومن، صُبحٲے آسہِ کٲفر۔ تَلہٕ حظ تہِ کیٛازِ آسہِ؟ اگر رسول اللہ صٲبن یہِ کتھ فرمٲو، تہِ گژھِ، تہِ کیٛازِ آسہِ؟ تتھ آسہِ نا کینٛژھا ووٚنمُت تِمو؟ امہِ تل چھُ تران فکرِ، تُہۍ چھِو حدیث واریاہ کم پران گرِ۔ حدیث گژھِ تھلہِ تھلہِ وٕچھُن۔ یہِ کٕنہِ پنُن دیٖن، کتھ کٕنہِ یہِ؟ دُنیٲوی کُنہِ غرضس۔ أمِس آسہِ کانٛہہ معموٗلی غرض ضوٚرتھ، کینٛہہ چیٖز، مگر یہِ کٕنہِ تَمہِ سببہٕ کیٛاہ؟ دیٖنٕے۔ ییٚلہِ کانٛہہ چیٖز کٕنان چھِ، اہن حظ، اگر مےٚ صُبحٲے اوس گُر گرِ، مےٚ کُن یہِ شامس، مےٚ نِش ما شامس گُر؟ شامس، صُبحٲے اوسُس بہٕ گُرۍ وول، شامس کیٛاہ چھُس؟ گُرۍ روٚستُے۔ تی گژھِ أمِس۔ ایٖمان کٕنہِ یہِ دۄہسٕے منٛز دُنیٲوی کُنہِ مطلبس تہٕ مقصدس، تہٕ أمِس آسہِ شامس آسہِ یہِ کٲفِر۔ شامس اوس یہِ مومِن، صُبح راتھ کیُتھُے کرِ یہِ سودا اکھ، صُبحٲے آسہِ یہِ کٲفِر۔ أسۍ گٔژھۍ نہٕ تِمو منٛز آسٕنۍ کینٛہہ۔ اللہ تعالیٰ گوٚژھ اَسہِ بچاوُن۔